ولوہا۔ باغبانو، نوبہارُک شان پیدا کر۔ ناظریٖن، مہجوٗرس متعلق یتھ دوٚیمِس پوسٹس منٛز کرو أسۍ تٕہنٛز سۄ شٲعری ڈسکس، یۄسہٕ حب الوطنی، تحریک آزٲدی تہٕ ہندو مسلم بٲے چارس گۄڈ برنس سۭتۍ تعلق چھِ تھاوان۔ مگر ریکویسٹ چھم زِ پوسٹ یِنہٕ لایک تہٕ شیئر کرُن مٔشِتھ گژھِوٕ۔ مہجوٗرن لیٚچھ گۄڈٕنِچ کٲشِر غزل 1918 منٛز تہٕ روٗد تقریباً 20 ؤرین أتھۍ رنگس منٛز طبع آزمٲیی کران۔ 1931 پتہٕ یۄسہٕ تحریٖک کٔشیٖرِ منٛز شخصی راجس خلاف ؤژھ، تٔمۍ تھوو نہٕ مہجوٗر اثر تراونہٕ روٚس۔ تحریٖک تہِ روٗز برونٛٹھ برونٛٹھ پکان۔ مسلم کانفرنس گٔیہِ نیشنل کانفرنسس منٛز تبدیٖل تہٕ نیا کشمیٖرُک خواب آو وٕچھنہٕ تہٕ مہجوٗر تہِ روٗد ذہنی طور اتھ سٲرسٕے عملہِ سۭتۍ وابستہٕ۔ اکھتُے کرِ شیخ محمد عبداللہن تٕہنٛزٕ شٲعرانہٕ خدمات تہِ حٲصِل۔ مہجوٗر اوس لُکن منٛز اوٚتام شہرٕ گام مشہوٗر تہٕ مقبوٗل سپُدمُت۔ تُہنٛد کٲشرِس منٛز شٲعری کرٕنۍ تہٕ مشہوٗر تہٕ مقبوٗل سپدُن آو تحریٖکس بکار، تِکیازِ 99% کھۄتہٕ زیادٕ لُکھ ٲسۍ نہٕ کٲشرِ ورٲے کِہیٖنۍ سمجھان۔ گوٚو کہِ مہجوٗر صٲب گوٚو نہٕ پراگریسو موٗمٮ۪نٹس سۭتۍ شٲمِل، مگر علامہ اقبال نِس اثرس تحت کرِ تٔمۍ کینٛہہ نظمہٕ امہِ رنگہٕ چہِ تخلیٖق۔ امہِ گاچِچ تٕہنٛز گۄڈٕنِچ نظم گرٛیٖس کوٗر کٔر تٔمۍ 1938 منٛز شایع۔ پوشوٕنہِ باغٕچ پوشہِ گۄندٔریے، گرٛیٖس کوٗرِ نازنیٖن سۄندٔریے۔ پننہِ کٔشیٖرِ ہٕنٛدٮ۪ن الگ الگ گوشن ہٕنٛدۍ کٔرۍ تٔمۍ گُلشن وطن چھُ سونُے نظمہِ منٛز تعریٖف۔ بُلبُل ونان چھُ پوشن، گُلشن وطن چھُ سونُے، سونُے وطن چھُ گُلشن، گُلشن وطن چھُ سونُے۔ أنٛدۍ أنٛدۍ سفید سنگر، دیوارِ سنگِ مرمر، منٛز باغ سبز گوہر، گُلشن وطن چھُ سونُے۔ دۄدٕ پتھرِ بادشاہ تار، اشتار اکھ دما پرار، گُل ڈیشہِ حق ژٕ بے خار، گُلشن وطن چھُ سونُے۔ گژھ أہربل ژلی شر، وُچھ قۄدرتُک سُہ منظر، آبس بنان گوہر، گُلشن وطن چھُ سونُے۔ کٔشیٖرِ ہٕنٛدٮ۪ن قۄدرتی نظارن تہٕ حُسنس سۭتۍ سۭتۍ کوٚر تٔمۍ کٔشیٖرِ ہُنٛد تابناک پتھ کال اُجاگر تہِ تہٕ دِژٕن روشن مستقبلٕچ بشارت تہِ۔ کٔشیٖرِ ہٕنٛز بہادُری، تٲزۍ بٹٕنۍ سپاہ گری، شکست فوجے اکبری، یاد پٮ۪وان پٮ۪وان گژھ۔ بیٚیہِ ووٚنُن، وارٕ وارٕ وارِ ییٚلہِ گژھن نابوٗد، بُلبُل تہٕ کستوٗرۍ واین سروٗد، باغ کرِ سۄرگس سۭتۍ مان مان، پٲدٕ کر پننہِ باغٕچ زان۔ غۄلٲمی منٛز پیٖسنہٕ آمتِس کٲشرِس ؤنِن گاشرِ مستقبلٕچ شیٚچھ یِتھ کٔنۍ۔ آے دۄہ نزدیٖک، جلدی نیرِ گٹہٕ پچھِ پھیرِ نوٗر۔ زوٗنہِ ہٕنٛدۍ پٲٹھۍ درٛیٖٹھۍ یِنہٕ وۄنۍ دوٗرِ کوہ تَے گار میٲنۍ۔ گٹہٕ ژجہِ نظمہِ منٛز ووٚن تٔمۍ اِشارن تہٕ کناین منٛز زِ جلدی گژھِ شخصی راج ختم تہٕ کٲشِرۍ وٕچھن آزٲدی ہُنٛد گاش۔ ونُن اوسُس گٹہٕ ژلہِ، پان تہٕ نوکری بچاونہٕ خٲطرٕ ووٚنُن گٹہٕ ژٔج۔ گٹہٕ ژٔج، گاش آو، گاہ ترٛوو لالن، سنگر مالن پیوٚو پرٛاگاش۔ ییٚلہِ نیا کشمیر مسودٕ 1944 یَس منٛز شایع سپُد، ناخواندٕ کٲشرِس تور مہجوٗر صٲبن یہِ یِتھ کٔنۍ فِکرِ۔ نوٚوُے گُل تَے نوٚوُے بُلبُل، نوٚوُے گُلزار آسُن گوٚژھ۔ نوٚوُے مَس تَے نوٚوُے ساقٕے، نوٚوُے پیمانہٕ آسُن گوٚژھ۔ سٮ۪ٹھاہ پرٛانیو رسمِ حُکمرٲنی یَتھ جہانَس منٛز، نوٚوُے قونوٗن، نوٚوُے دفتر، نوٚوُے دربار آسُن گوٚژھ۔ ٲخرس پٮ۪ٹھ چھُم ضروٗری باسان زِ دۄن نظمن ہُنٛد یِیہِ ذِکِر کرنہٕ۔ اکھ چھےٚ نیاے ترٛٲیِو، ماے تھٲوِو پانہٕ وٲنۍ، پوٚز محبت بٲگرٲیِو پانہٕ وٲنۍ۔ بٲے بنٛدُتُک سبق دِنہٕ والہِ اَمہِ نظمہِ ہٕنٛدۍ بیٚیہِ زٕ بند کٔرِو سماعت۔ دۄد چھُ مُسلِم، ہیوٚنٛد چھُ شکر، صاف صاف۔ دۄد تہٕ بیٚیہِ شکر رلٲیِو پانہٕ وٲنۍ۔ ہیٚنٛدۍ رٹن نم، کھوٗر واین اہلِ دیٖن، ناو ییٚمہِ مُلکٕچ چلٲوِو پانہٕ وٲنۍ۔ دوٚیِم نظم، ییٚمیُک ذِکِر کرُن سٮ۪ٹھٕے ضروٗری چھےٚ، چھےٚ سۄ یۄسہٕ شیخ صٲب سٹیجن پٮ۪ٹھ گٮ۪وان روٗد۔ ولو ہو باغوانو، نو بہارُک شان پیدا کر۔ پھۄلن گُل، گتھ کرن بُلبُل، تِتھی سامان پیدا کر۔ کری کُس بُلبُلا آزاد، ژٕ چھُکھ نالان پنجرس منٛز۔ ژٕ پننے دستہٕ پننٮ۪ن مُشکِلن آسان پیدا کر۔ آزٲدی پتہٕ کوٚر شیخ صٲبٕنۍ حکوٗمتن تٕہنٛدِس تہٕ تٔمِس پتہٕ تٕہنٛزِ خاندارنہِ تاحیات 100 رۄپیہِ وظیٖفہٕ مُقرر، ییٚلہِ زن تٔمۍ سُنٛد لاسٹ پے اوس 12.5 رۄپیہِ۔ اَمیُک گۄڈٕنیُک قٕسطہٕ روٚٹُن 8 اپریل 1952 پُلوامہِ ٹریجری پٮ۪ٹھ تہٕ سپدیوس سٹروک تہٕ دوٚیمہِ دۄہ دیُتُن امانت۔ گامہٕ والیو کوٚر مِتر گامہِ دفن، مگر ییٚلہِ سرکارس تہٕ طرفاتن پتہ لوٚگ، بخشی صٲبن کڑنوو دۄیہِ دۄہہِ تُہُنٛد جسدِ خٲکی قبرِ منٛز تہٕ جلوٗس کِس صوٗرتس منٛز اوٚنُکھ سرکٲرۍ اعزازٕ سان اتھٕ واجن تہٕ کوٚرُکھ حبہٕ خوتوٗنہِ ہٕنٛزِ قبرِ لرِ ہاے وے یس پٮ۪ٹھ دفن۔ سۄرگٕچ ملکافٕچ پٔریے، گرٛیٖس کُن نازنیٖن سُندریے۔